السلام علیکم دوستو، امید ہے کہ آپ سب دوست ٹھیک ہوں گے۔ اس ویڈیو میں ہم بات کرنے والے ہیں یعنی طالب حسین کے بارے میں۔ دوستو، تۄہہِ آسیو پتہ یعنی طالب حسین گوٚو 15 فیبروری مِسِنگ، یعنی آز چھِ 3 مارچ، تقریباً گٔے تٔمِس 18 دۄہ گٔمٕتۍ مِسِنگ گٔمتِس۔ فی الحال کیٛاہ انفارمیشن چھِ تٔمۍ سٕنٛدِس بارس منٛز، کانٛہہ پتہ چھا چلان؟ چوٗنٛکہِ تۄہہِ آسیو پتہ یُس پُلیٖس، آرمی، تِم ٲسۍ پرٛٮ۪تھ کُنہِ جایہِ سٔرچِنگ کران۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ، یعنی طالب سٕنٛدِس بارس منٛز چھا فی الحال کانٛہہ انفارمیشن یِوان کِنہٕ نہ۔ آپ اس بات سے بخوبی واقف ہوں گے کہ طالب جب درسگاہ کے لیے نکلا تھا تو وہ چھٹی کے ٹائم اپنے گھر نہیں پہنچا، یعنی وہ اپنے گھر واپس نہیں آیا۔ پتہٕ لوگُکھ پرٛٮ۪تھ کُنہِ جایہِ پوسٹر وغیرہ کہِ طالب چھِنہٕ لگان اَتھِ کینٛہہ، جنگلن منٛز تہِ ٲسۍ گاران، نم کرٛیٖل وغیرہ ٲسۍ اتھ ایریاہس منٛز، تپٲرۍ گوٚرُکھ پرٛٮ۪تھ کُنہِ جایہِ، یہِ ما گوٚو کُنہِ کیٖرِس منٛز، خۄداے رٔچھِن، کٲنٛسہِ جانورن ما کھیوٚو۔ مگر یِم چھِ روزان بازرسٕے منٛز، یہِ چھُنہٕ پاسِبلٕے کہِ کانٛہہ جانور وسہِ بازرس منٛز پتہٕ رٹہِ کٲنٛسہِ شُرِس۔ فی الحال چھِنہٕ دوستو وٕنہِ تہِ أمۍ سٕنٛدِس بارس منٛز کانٛہہ انفارمیشن یا کانٛہہ خبرے چھِنہٕ أمۍ سٕنٛدِس بارس منٛز وٕنہِ یِوان۔ یعنی توتہِ چھِنہ لگان، اگر کانٛہہ رٲیہِ پتہٕ چھِ ونان ہوکُن گوٚو یا ہپٲرۍ وٕچھ اَسہِ یا ہپٲرۍ وٕچھ، یعنی وٕنکیٚنس چھِنہٕ أمۍ سٕنٛدِس بارس منٛز کانٛہہ انفارمیشنٕے، کانٛہہ چھِنہٕ ونان مےٚ وٕچھ یپٲرۍ یا یپٲرۍ۔ أمۍ سٕنٛدۍ گرِکۍ تہِ چھِ وٕنکیٚنس اپیل کران یِہوٚے کہ ہمارے بچے کو چھوڑو، اس کی کیا غلطی ہے، اس کی عمر صرف 9 سال کی ہے۔ دوستو، اب آپ سے یہی گزارش ہے، اگر اس کو کسی نے قید کر کے رکھا ہے، مہربانی کر کے اس کو چھوڑو، کیونکہ اس کے گھر والے بھی بہت پریشان ہیں، اس کی کیا غلطی ہے۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو کمنٹ سیکشن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو چینل سبسکرائب۔ دِیِو مےٚ اجازت، اللہ حافظ۔